جوانو، زُوانو، مےٚ ؤنۍتو کردارِ نبی کوٚت گوٚو؟ مےٚ ؤنۍتو اتھن میون نبی صٲبُن کوٚت گوٚو؟ مےٚ ؤنۍتو افعالِ نبی کوٚت گوٚو؟ مےٚ ؤنۍتو تِم اطاعت کوٚت گٔے؟ مےٚ ؤنۍتو سُہ فرمان کوٚت گوٚو؟ ییٚمِچ اَسہِ تعلیٖم دِژاے 1450 ؤری میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ، جو آج سے 1400 سال پہلے میرے نبی نے فرمایا ہے، یہ سن لو میانیو جوانو، تمچی تعلیٖم چھُ آز تہِ دِوان جلویانِ روضہ مبارک محمد رسول اللہ۔ عزیزو بزرگو، اللہ تعالیٰ چھُ پننِس محبوبس فرماوان، حضرت رسول اکرم صلی اللہ علیہ وسلم، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ ییٚلہِ أسۍ قرآنِ مجیٖد وٕچھو، یہِ عظمت واجِنۍ کِتاب، یہِ شانہٕ بٔڑ کِتاب، اتھ منٛز چھُ آیہِ بہ آیہِ پروردگار تعریٖف کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر کُنہِ اعتبار، رویہِ مبارکس، زُلفِ نازس، دستانِ مبارکن، پایہِ مبارکن، دِلے مبارکس، وجوٗدِ مبارکس، سیٖنے مبارکس، قرآنِ مبارک مقدسس منٛز چھُ امہِ آیہِ تعریٖف کران پروردگار جناب محمد رسول اللہ۔ ییٚتہِ یِم تعریٖف پروردگارن کٔرۍ، تٔتی چھُ اللہ تعالیٰ یہِ فرماوان، میانہِ محبوب، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ یا رسول اللہ علیہ الصلوۃ والسلام، ربِ کائنات، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ، اللہ تعالیٰ ہن بنوونکھ ژٕ خلقِ عظیٖم، یا خداین کوٚرُے ژےٚ خلقِ عظیٖم عطا۔ شاباش، زور دو۔ خداین کوٚرُے ژےٚ خلقِ عظیٖم، یعنی تِم اخلاق، تِم کردار، سُہ وۄتھُن بِہُن، سُہ کلام، سُہ گفتار، یہِ چھُنہٕ اللہ تعالیٰ ہن امہِ آیہِ کٲنٛسہِ عطا کوٚرمُت، ییٚمہِ آیہِ ژےٚ اخلاق تہٕ خلقِ عظیٖم عطا کوٚرُے ذاتِ پاکہِ حضرت۔ تو عزیزو، مےٚ کیٛاہ ضروٗرت ٲس یہِ آیت شریٖفہ تلاوت کرٕنۍ تۄہہِ برونٛٹھ کنہِ؟ مسلہٕ چھُ کہِ انسانس یُس آسہِ اُمتی رسول اکرم صلی اللہ علیہ وسلم، تُہۍ چھا توجہ لگس؟ یہِ کیُتھ اخلاق وول گژھِ آسُن؟ شاباش، شاباش۔ یہِ کیُتھ اخلاق وول گژھِ آسُن؟ یُس یہِ زانہِ کہِ میون نبی تاجدار صلی اللہ علیہ وسلم، ییٚمِس پروردگارِ کائناتن فرمو، اے نبی، ؤنِو سٲری صلی اللہ علیہ، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ، یعنی خلقِ عظیٖم کوٚرُے ژےٚ عطا ذاتِ پاکہِ حضرت، یُتھ اخلاق وول بنووُن خداین عطا۔ تُہۍ چھا توجہ لگس؟ یُتھ خلقِ عظیٖم کوٚرُن خداین عطا، خلقِ عظیٖم کتھ ونو؟ مےٚ کُن چھا توجہ؟ ساروی اخلاقو منٛز بہتریٖن خلق یہِ آو عطا کرنہٕ جناب محمد رسول اللہ۔ یُتھ اخلاق وول اگر تُہۍ ژھانڈان آسہِ، کُنہِ میلہِ نہٕ۔ یُتھ کردار وول اگر ژھانڈان آسہِ، کُنہِ میلہِ نہٕ۔ یُتھ گفتار وول اگر ژھانڈان آسہِ، کُنہِ میلہِ نہٕ۔ یُتھ چال و چلن وول اگر آسہِ، کردارن منٛز، افعالن منٛز، وۄتھنس منٛز، بیہنس منٛز، ییٚمہِ آیہِ اوس جناب محمد رسول اللہ، اس جیسا کوئی ملے گا نہیں۔ تُہۍ چھا توجہ لگس؟ مگر یہِ تعلیٖم دِژ اَسہِ حضرت رسول اکرم۔ کیازِ؟ مےٚ کوٚر گۄڈے عرض، یُس اُمتی نبی آسہِ، ؤنِو سٲری صلی اللہ علیہ وسلم، یہِ گژھِ نا کم سے کم تِمنٕے کردار رَٹُن، یِم اَسہِ ہٲوِتھ گوٚو جناب محمد صلی اللہ علیہ وسلم۔ تی یُس وفا اُمتی آسہِ حضرت رسول پاک صلی اللہ علیہ وسلم، اور یُس میون تاجدار محمد رسول ونان حضرت رسول اکرم علیہ الصلوۃ والسلام۔ عن ابن مسعود رضی اللہ تعالیٰ عنہ، ابن مسعود چھِ روایت کران، ؤنِو سٲری رضی اللہ تعالیٰ، توجہ لگس، بہترین کلام آسہِ۔ ان رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر۔ ابن مسعود چھِ روایت کران، بخاری شریف منٛز حدیث مبارک، دعا اوس کران حضرت محمد رسول اللہ۔ کُس اوس کران دعا؟ سون پیغمبر، اولو العزم پیغمبر، حضرت رسول کائنات صلی اللہ علیہ وسلم۔ یہِ چھُ کردارس متعلق، گفتارس متعلق، خلقس متعلق، وۄتھنس متعلق، بیہنس متعلق، کیُتھ اوس گفتار، کیُتھ اوس کلام، کیُتھ اوس وۄتھُن بِہُن، کیُتھ اوس کردار، کیُتھ اوس خلق حضرت رسول پاک علیہ الصلوۃ والسلام۔ اگر تِم اخلاق أسۍ رٹو، تِم کردار أسۍ رٹو جناب محمد رسول اللہ علیہ الصلوۃ والسلام، یِم أسۍ عطا عنایت کٔرۍ دِتۍ، تفرق گژھِ نہٕ۔ کتھ کٔرِو صحیح۔ تفرق گژھِ نہٕ، پریشٲنی وۄتھن نہٕ، غم تہٕ پریشٲنی وۄتھن نہٕ، لڑٲے جھگڑٕ وۄتھن نہٕ، مگر ییٚلہِ أسۍ تِم اخلاق رٹو، تِم کردار رٹو، یِم أسۍ عطا کٔرۍ جناب محمد۔ عن ابن مسعود رضی اللہ تعالیٰ عنہ، حضرت عبداللہ ابن مسعود رضی اللہ عنہ چھُ روایت فرماوان، حدیث مبارک یعنی روایت کران، دپان ییٚلہِ تیوٗت نبی علیہ الصلوۃ والسلام اوس دعا کران، کیٛاہ اوس کران؟ اگر تُہۍ تہِ ؤنِو، مےٚ باسہِ اَمہِ ساتہٕ تُہۍ تہِ توٚر سمجھ، بہٕ کیٛاہ سمجھاوٕ، تُہۍ چھِو علما پران، بہٕ کیٛاہ واتہٕ، بہٕ چھُس طالب علم پانہٕ آلریڈی۔ تعلیٖمی اعتبارس منٛز، پرنہٕ کِس دورس منٛز، بہرحال، مےٚ چھُ بہرحال کُنہِ ساتہٕ حُکم، مےٚ کوٚر گۄڈَے عرض یِوان تہٕ بہٕ چھُس حٲضِر خدمت۔ کیٛازِ؟ یہِ چھُ اَسہِ ییٚتٮ۪ن مرکزی جامع مسجد، انشاءاللہ عز و جل، آلریڈی پتہٕ پٮ۪ٹھَے، تُہۍ چھا توجہ مےٚ کُن؟ پیور انشاءاللہ، یَتھ آلریڈی چھِ حنفیت اعتبار رٲچھ آمٕژ کرنہٕ، برونٛٹھ کُن تہِ روزہوس کران۔ تُہۍ چھا توجہ؟ اَکہِ ؤنِو محمد صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود کیٛاہ فرماوان رضی اللہ عنہ، دپان دعا اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس اوس دعا کران؟ سون ٹوٹھ نبی۔ وٕچھِو، اَسہِ گژھِ آسُن محبت۔ اگر محبت چھُ، تیٚلہِ وَنو سٲری۔ کُس اوس دعا کران؟ سٲری ؤنِو، جناب محمد۔ دعا کیٛاہ اوس کران؟ پروردگار وٕچھِن سانہِ خٲطرٕ تہِ بٔنۍ تہِ دعا باعث نجات، باعث مغفرت، بیٚیہِ باعث ہدایت۔ وٕچھِو دعا آسہِ کران۔ وَكَانَ يَقُولُ، دعا کیٛاہ اوس کران میون تاجدار صلی اللہ علیہ وسلم؟ پروردگار کائنات اوس دپان اوسُس، میانہِ پروردگار، اے میانہِ پالن ہار خدایا، اے کائنات چلاون والہِ خدایا، اے کائنات بناون والہِ خدایا، اللهم أحسنت خلقي۔ آہا، وٕچھِو، اگر أسۍ یہِ کلام رٹو، انشاءاللہ گژھو آباد۔ کیٛاہ گژھو انشاءاللہ؟ تہٕ کتھ کٔرِو کتھ، کیٛاہ گژھو؟ مےٚ چھُ پَیی آلریڈی، کیٛاہ پتہ مےٚ چھُنہٕ فِکرِ تران، تُہۍ کیٛاہ چھِو شٔہیٖد آسان۔ یُس آو انشاءاللہ سُہ گژھِ کتھ تہِ کرُن، تیٚلہِ گژھِ فِکرِ اَہن سا بہٕ چھُس انشاءاللہ کتھ بوزن وول۔ دعا اوس کران نبی صلی اللہ علیہ وسلم، كَانَ يَقُولُ اللهم أحسنت خلقي۔ ہاں، اللهم أحسنت خلقي۔ دعا کیٛاہ اوس کران؟ اے میانہِ خداے، ؤنِو سٲری، اے میانہِ، یہِ اوس میون ٹوٹھ نبی علیہ الصلوۃ والسلام دعا کران خدایس کُن، اے میانہِ پروردگارا، اللهم أحسنت خلقي۔ اے میانہِ پروردگارا، یُس ژےٚ میون ظٲہِر بنوومُت چھُتھ، یہِ چھُتھ حُسنہٕ وول بنوومُت۔ کیٛاہ چھُ بنوومُت؟ یُتھ حُسن ما اوس کٲنٛسہِ، یُتھ اوس جناب محمد رسول اللہ۔ یُتھ حُسنہٕ وولا اوس نہٕ کٕہٕنۍ تہِ۔ یُتھ عطا اوس کوٚرمُت حُسن پروردگارن جناب محمد رسول اللہ۔ یُس شوٗبِوُن لوٗبِوُن اوس جناب رسول اکرم علیہ الصلوۃ والسلام۔ اللہ اکبر۔ مگر دعا کوٚرُن خدایس کُن، خدایا، یُتھ ژےٚ عطا چھُتھ میٲنِس یتھ ظٲہرس یہِ حُسن عطا کوٚرمُت چھُ، یُتھ ژےٚ میون یہِ ظٲہِر حُسنہٕ وول بنوومُت چھُ، شِکدار، اللہ اکبر۔ ادٕ وۄنۍ امہِ پتہٕ چھُ دعا کران، دپان، میانہِ خدایا، فأحسن خلقي۔ اے میانہِ پروردگارِ کائنات، ییٚلہِ ژےٚ میون وجوٗد بنووُتھ، پایہِ مُبارک بنووُتھ، تتھ کٔرِتھ اندر آیہِ تعریٖف، موے مُبارک عطا کوٚرتھ، تتھ کٔرِتھ اندر آیہِ تعریٖف، یُس میون وجوٗدُک، یُس ژےٚ ٹُکرٕ مُبارک بنووُتھ، یُس ژےٚ میون پایہِ مُبارک بنووُتھ، ییٚلہِ ژےٚ میون یعنی ہر کانٛہہ وجوٗدُک اگر یعنی ٹُکرٕ مُبارک بناونو، میٲنِس مویِس کٔرِتھ تعریٖف، میٲنِس رویِس کٔرِتھ تعریٖف، میانٮ۪ن پایہِ مُبارکن آیہِ قرآنس منٛز تعریٖف، میٲنِس سیٖنَے مُبارکس آیہِ تعریٖف، میٲنیو دِلَے مُبارکس آیہِ تعریٖف۔ اے میانہِ خداے، ییٚمہِ آیہِ ژٕ بہٕ ظٲہِرِ حُسنہٕ وول بنووتھس۔ کیٛاہ بنووتھس؟ اے، کتھ کٔرِو، کتھ کٔرِو۔ ییٚمہِ آیہِ ژےٚ بہٕ ظٲہِری حُسن مےٚ عطا کوٚرُتھ، فأحسن خلقي۔ اے میانہِ خداے، اے میانہِ، ہاں، اَمی آیہِ کر تہٕ مےٚ اخلاق تہِ عطا۔ سبحان اللہ۔ اَمی آیہِ کر تہٕ مےٚ، یہِ کُس کوٚرُن دعا؟ حضرت جناب محمد رسول اللہ۔ توجہ، توجہ۔ تُہۍ چھا توجہ؟ تُہۍ چھا کرُن سٲری اَکہِ لَٹہِ یا رسول اللہ؟ ؤنِو سٲری یا رسول اللہ۔ نہ، کُنہِ نہٕ تھٲیِو یَتھ پٮ۪ٹھ، ؤنِو سٲری یا رسول اللہ۔ اے میانہِ خداے، ظٲہری اعتبار چھُکھ ژٕ مےٚ حُسن عطا، ہاں، حُسن عطا، فأحسن خلقي۔ اے میانہِ پروردگار، میٲنۍ اخلاق تہِ بناو بہتر۔ ہاں، میٲنۍ اخلاق بناو۔ یہِ کُس کران دعا؟ حضرت جناب محمد، ہاں، جناب محمد۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو تاجو عزیزو، اوے اوس میون تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، اوے ووٚنُس میٲنۍ پروردگارن، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ محبوب، ژےٚ کوٚرمُت عطا کوٚرمُت خلقِ عظیم، ژےٚ ہیوٗ بنووُم نہٕ کانٛہہ خلقہٕ وولا، ژےٚ ہیوٗ بنووُم نہٕ کانٛہہ کردار وولا، ژےٚ ہیوٗ بنووُم نہٕ کانٛہہ اخلاق وولا، یُس ژےٚ عطا خلق کوٚرُے ذاتِ پاکہِ حضرتِ اللہ۔ نبی صٲب چھُ دعا کران، سون ظٲہِر کیٛاہ بنووُتھ؟ پاک صاف۔ سون ظٲہِر کیٛاہ بنووُتھ؟ حسن وول، خوٗبصوٗرت۔ خدایہِ، فَأَحْسِنْ خُلُقِي۔ ہاں، فَأَحْسِنْ، اے پروردگارا، اخلاق تہِ کر تہٕ اَسہِ بہتریٖن عطا۔ ہاں، اخلاق تہِ کر اَسہِ بہتریٖن۔ کیٛازِ میون تاجدار چھُ فرماوان صلی اللہ علیہ وسلم، أمۍ گوٚو پننٮ۪ن صحابن واو پران پران، فرموون، ہتا میانیو صحابو، تۄہہِ حض چھُسو بہٕ کنٹِنیو نصیحت تہِ کران، تۄہہِ حض چھُسو بہٕ کنٹِنیو واز تہِ پران۔ ییٚمہِ ساتہٕ موقعہٕ میلان تُہۍ چھِو یِوان تہٕ بوزان چھِو، مگر مےٚ دیٖتو جواب، ہتا میانیو وفادارو، ہا میانیو پروان صحابو، مےٚ دیٖتو جواب، ساروٕے عملو منٛز کُس چھُ بہتریٖن عمل؟ زون ہو، توجہ، زون ہو لگے اللہ۔ سب اعمالوں میں سے بہترین عمل کیا ہے؟ سب اعمالوں میں سے، ساروٕے عملو منٛز کیٛاہ چھُ بہتریٖن؟ ؤنِو سٲری، بہتریٖن۔ اللہ اکبر۔ یہِ چھُ حٲج صٲب گژھان، اَسہِ تہِ اوس اللہ تعالیٰ ہن پٔتمہِ ؤری اَسہِ آیہِ زیارت کعبہ کٔرِتھ، سارنٕے یوٚژھ پروردگار۔ یِم آیہِ ییٚتہِ عمرہ سۭتۍ عمرہ واتنٲوِتھ، حجس سۭتۍ حج بیت اللہ کرنٲوِتھ، ذاتِ پاکہِ حضرتی۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، مگر زُو وَنو، توجہ تھٲیزیو، پانہٕ وَنو یِمن گوشن، مگر توجہ میانیو عزیزو، کمہِ آیہِ چھِ میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ علیہ الصلوۃ والسلام دوٚپُن، ہو، تۄہہِ چھُوا معلوم میانیو صحابو، سوال آو کرنہٕ، مےٚ دیٖتو جواب، مےٚ دیٖتو جواب، ساروٕے عملو منٛز کۄس چھِ بہتریٖن عمل؟ اکھ آو دوٚپُن، میانہِ محبوب، ساروٕے عملو منٛز چھُ بہتریٖن عمل سۄ گٔے نماز۔ کۄس؟ نماز۔ بیٚیہِ کانٛہہ چھُ وٕچھان؟ نماز۔ نبی صٲبن فرموو، یہِ تہِ چھُ بہتریٖن، مگر اَمہِ کھۄتہٕ بہتر ؤنِو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ وٕچھِو، کَمہِ آیہِ چھُ اَسہِ ڈایریکشن دِوان، کَمہِ آیہِ چھُ اَسہِ ہیٚچھناوان حضرت محمد رسول اللہ۔ بیٛاکھ یارا دوٚپُن، میانہِ محبوب صلی اللہ علیہ وسلم، تیٚلہِ حض چھُ ماہِ رمضان چھُ، یِم فرض کٔرمٕژ چھِ پروردگارِ کائنات۔ فرمونکھ میانیو یارو، یہِ چھِ بہتریٖن، مگر تُہۍ تہِ ؤنِو اَمہِ کھۄتہٕ بہتر چھا بیٚیہِ کانٛہہ عمل؟ سبحان اللہ، سبحان اللہ۔ تُہۍ چھا توجہ؟ اور سکوٗل حج گژھان 6 لچھ، 7 لچھ، 8 لچھ چھا خرٕچ گژھان کِنہٕ نہٕ؟ بہٕ کرٕ دیٖدار کَمیُک؟ اے، کتھ کر سا میٲنِس جوانہ، کمیُک؟ کعبس کر طواف، یا بہٕ وٕچھٕ روضہ جناب محمد۔ یہِ کوتاہ خرچاوان؟ مگر وٕچھو، بیٛاکھ صاحب صٲب آو، دوٚپُن، نہ، تیٚلہِ گوٚو زکوٰۃ۔ دوٚپُن، اَمہِ کھۄتہٕ بہتر دِیِو، یہِ تہِ چھُ بہتر۔ بیٛاکھ آو، دوٚپُن، تیٚلہِ حج حج۔ نبی صٲبن فرموو، یہِ تہِ چھُ بہتر عمل، مگر اَمہِ کھۄتہٕ بہتر۔ ییٚلہِ ساروٕے صحابو پننہِ پننہِ آیہِ ووت اکھ آو جمال، بیٛاکھ گوٚو دوٚپُن، ماہِ رمضان چھُ روزٕ، بیٛاکھ گوٚو دوٚپُن، میانہِ محبوب، سُہ آو گوٚو کعبس طواف، بیٛاکھ گوٚو تیٚلہِ آو گوٚو یعنی صدقے زکوٰۃ۔ ہر کٲنٛسہِ دیُت پننہِ پننہِ آیہِ، یعنی پننہِ پننہِ آیہِ فضل، ہر کٲنٛسہِ کوٚر پننہِ پننہِ آیہِ جواب ادا۔ مگر فرموو میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو میانیو صحابو، تۄہہِ ووٚنوٕ نماز، نماز تہِ چھِ بہتریٖن عمل، تۄہہِ ووٚنوٕ زکوٰۃ دیُن، سُہ تہِ گٔے بہتریٖن عمل، تۄہہِ ووٚنوٕ ماہِ رمضان چھُ روزٕ، سُہ تہِ چھِ بہتریٖن عمل، تۄہہِ ووٚنوٕ باقٕے عبادت، خانہ کعبُک طواف، سُہ تہِ چھِ بہتریٖن عمل۔ مگر تُہۍ چھِوا معلوم میانیو یارو، ہاں میانیو وفادارو، یِمو ساروٕے عملو منٛز چھُ بہتریٖن عمل، تِم گٔے اِنسان سٕنٛدۍ رٕتۍ اخلاق۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تِم کیٛاہ گٔے؟ کتھ کَرِ سا؟ اخلاق۔ کیٛاہ؟ اخلاق۔ اِنسانس گژھن کردار رٕتۍ آسٕنۍ۔ کیٛازِ نمازِ تہِ دیُت اجازت، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ ییٚلہِ نماز پرکھ، سۄ نماز پٔرِتھ، یۄس رُکایہِ بُرٲیی نِش، بدکٲری نِش، بے حیٲیی نِش، بدچلنی نِش، بے گفتٲری نِش، تُہۍ چھا توجہ مےٚ کُن؟ بدفعلی نِش، شراب نِش، نشہٕ نِش، باقٕے چیٖزو نِش، سۄے عمل کٔرِتھ۔ تُہۍ چھا توجہ؟ تَمہِ آیہِ پٔرِو نماز، سۄ گژھِ ژےٚ ساروٕے بد اخلاق کامیو نِش۔ مگر تَتھ چھُ نبی صٲبن برونٛٹھ ووٚنمُت، ساروٕے عملو منٛز چھُ بہتریٖن عمل، سُہ کیٛاہ چھُ؟ رٕتۍ اخلاق۔ کیٛاہ چھِ رٕتۍ؟ توجہ چھا مےٚ کُن؟ لہذا میانیو جوانو، میانیو بزرگو، زوندو، توجہ میانیو عزیزو۔ اوے دیُت میٲنۍ تاجدارن فرمو صلی اللہ علیہ وسلم قرآنن، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، ژےٚ کوٚرمَے خُلقِ عظیٖم عطا۔ کیٛاہ کوٚرمَے؟ خُلقِ۔ اَمی اخلاقن ہٕنٛز تربیت، تعلیٖم چھُ وۄنۍ دِوان جناب محمد رسول اللہ۔ توجہ، توجہ۔ ییٚلہِ نبی صٲبن کوٚر پننہِ خٲطرٕ دُعا، خدایا، صوٗرت سٲنۍ چھےٚ بہتر بنٲومٕژ، خوٗبصوٗرت بنٲومٕژ، یُتھ وجوٗد عطا چھُ، یَتھ تعلیٖم گژھِ قرآنس منٛز، مگر خدایا، سٲنۍ اخلاق بناو بہتر۔ یہِ اوس دُعا کران جناب محمد۔ اوے تُل نعت خوانن قلم، نعت خوانن کمہِ آیہِ لیوٚکھ میانیو جوانو؟ دوٚپُن، تیرے خلق کو رب نے عظیم کہا، تیرے خلق کو رب نے عظیم کہا، تیرے خلق کو حق نے عظیم کہا، کوئی تجھ سا ہوا نہ ہوگا شاہا، تیرے خالق حسن و ادا کی قسم۔ یُس میانہِ محبوٗبہٕ، یُس چون خلق چھُ، یُس چون، اَتھ ووٚنُے اللہ تعالیٰ ہن خلقِ عظیٖم۔ آ، اَتھ ووٚنُے خدایَن خلقِ، آسُن تہِ گژھِ، وۄتھُن بِہُن، یہِ سورُے اہتمام، اَتھ چھُ فرمومُت نبی پاک علیہ السلام۔ نبی پاکو فرموو أکِس ڈائریکشن جناب رسول اکرم علیہ الصلوۃ والسلام۔ فرموو، میانیو صحابو، الحیاء شعبۃ من الایمان۔ حیا چھُ ایمانُک ٹُکرٕ، حیا چھُ ایمانُک جُز۔ یُتھُے نہٕ کینٛہہ، میٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، اذا فاتک الحیاء فقل ما شئت۔ فرمووُکھ، یِہوٚے حیا ییٚلہِ اِنسانس مۄکلیو، یہِ چھُ اِنسانس سورُے مۄکلاوان۔ أمِس چھَنہٕ موج بیٚنہِ کوٗر خانٛدارِ، أمِس چھُنہٕ پتہٕ کانٛہہ فِکرے تران، ییٚلہِ أمِس منٛز حیا دٲری ختم چھِ۔ اذا فاتک الحیاء، ییٚلہِ حیُک جناح درٛاو۔ ہاں، ییٚلہِ حیُک جناح، حیا کا خاتمہ ہو جائے۔ اذا فاتک الحیاء فافعل ما شئت، فعل یعنی تو کرنا، فافعل ما شئت، اب جو چاہے کرو۔ کیٛازِ جمع چھُ وۄنۍ حیُک مادٕ؟ تیٚلہِ چھا توجہ کرُن سارنٕے؟ کَمہِ آیہِ ہیٚچھِ حضرت جناب محمد رسول اللہ؟ مےٚ چھُ بہرحال کوٚرمُت میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توجہ تھٲیِو۔ وۄنۍ ییٚلہِ خلقِ عظیٖم وول بنووُن میون تاجدار، اما وۄنۍ کیُتھ بنووُن شانہٕ وول، وۄنۍ کیُتھ اخلاقا کٔرِنۍ ادا، کیُتھ بنووُن؟ وۄنۍ تہِ پرٛژھو میٲنِسٕے تاجدارس، حضرت رسول کریمس صلی اللہ علیہ وسلم۔ مےٚ چھُ بارہ عرض کوٚرمُت میانیو جوانو، ییٚلہِ دُنیا پردو ترٛوو میٲنۍ تاجدارن، حضرت رسول کریمن صلی اللہ علیہ وسلمن، اللہ اکبر، اللہ اکبر، ییٚلہِ اعلان نبوت کوٚرُکھ۔ کیٛاہ کوٚرُکھ؟ وۄنۍ کتھ کٔرِو سٲری زون ہو۔ کیٛاہ کوٚرُکھ اعلان؟ بہٕ چھُس خداے سُنٛد نبی۔ آ، بہٕ چھُس خداے سُنٛد، توجہ، بہٕ چھُس خداے سُنٛد نبی۔ مےٚ چھُ خدایَن نبوت عطا کٔرمٕژ۔ اہن حظ، وۄنۍ کوٚر خدا چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ اہن حظ، وۄنۍ کیٛاہ کرو ییٚلہِ نبی پاک علیہ الصلوۃ والسلام اعلان نبوت آمُت یوٚت کران، ییٚلہِ یہِ کلامِ خدا یوٚت لوٗکن تامَتھ واتناوُن۔ او قلت لا الہ الا اللہ، لوٗکو پٔرِو لا الہ الا اللہ، کامیاب گٔژھِو، تُہُنٛد دُنیا تہِ بَنہِ آباد، تُہُنٛد آخرت تہِ بَنہِ آباد۔ ییٚلہِ دعوت دِوان دِوان گٔے، مگر مشرکین مکہ گٔے کھڑا، یِم مکہ منٛز مشرکین ٲسۍ، کفار روزن وٲلۍ ٲسۍ، تِمو دوٚپ، نہ، نہ، أسۍ مانو نہٕ یہِ کینٛہہ، اَسہِ آز تامَتھ یوٗت کال اوس بُتن ہٕنٛز عبادت کران، بُتن پوٗجا کران، یا بُتن برونٛٹھ کنہِ چھُ کران، أسۍ کیٛاہ مانو بدل؟ اللہ اکبر، یِمو لٲج بدل بدل وَتھ اختیار کرٕنۍ۔ مگر فرماوان، أتھۍ مکس منٛز اوس خاتوٗن اکھ۔ کیٛاہ ٲس؟ زوندو خاتوٗن اکھ۔ یہِ ٲس معزز، یعنی گُجرس منٛز ٲس وٲژمٕژ۔ فرماوان، یہِ چھِ گرِ درٛامٕژ نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛاے، دوٗر وٲژ أکِس جایہِ۔ پرٛاران پرٛاران ییٚلہِ گٔے، اما أمۍ چھُ سامانا وامانا سورُے جمع کوٚرمُت۔ یہِ چھُنہٕ پیک ٹھیلس منٛز کوٚرمُت۔ یہِ چھُنہٕ یہِ سامان بورِ منٛز بوٚرمُت۔ وۄنۍ چھِ پرٛاران، یپٲرۍ یی نا کانٛہہ، یہِ تُلہِ ہا تہٕ یہِ تھایہِ ہے میٲنِس کلس پٮ۪ٹھ، یا یہِ تُلہِ ہا تہٕ یہِ تھایہِ ہے میانٮ۪ن شانن پٮ۪ٹھ۔ اپٲرۍ درٛاو میون تاجدار حضرت جناب محمد رسول اللہ۔ جوانو، زُوانو، مےٚ ؤنۍتو کردارِ نبی کور گوٚو، مےٚ ؤنۍتو عطر میون نبی صٲبُن کور گوٚو، مےٚ ؤنۍتو عبایہِ نبی کور گوٚو، مےٚ ؤنۍتو تِم رِترات کور گٔے، مےٚ ؤنۍتو سُہ فرمان کوٚت گوٚو۔ ییٚمِچ اَسہِ تعلیٖم دِژاے 1450 ؤری میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ، جو آج سے 1400 سال پہلے میرے نبی نے فرمایا ہے، یہ سن لو میانیو جوانو، تمچی تعلیٖم چھُ آز تہِ دِوان یعنی روضہ مبارک محمد رسول اللہ۔ وہی تعلیم آج بھی مل رہی ہے۔ بوز، توجہ تھٲیِو۔ اپٲرۍ کَرِ میون تاجدار، ؤنِو سٲری صلی اللہ علیہ وسلم۔ یُتھ نبی، ییٚمِس رۄب ووٚن، کُس وَنٮ۪س؟ ہے، مۄخصر ؤنِو، بہٕ تہِ وَنہٕ مۄخصر، کُس وَنٮ۪س؟ کیٛاہ وَنٮ۪س؟ والضحى والليل إذا سجى۔ ییٚمہِ سٕنٛدِ والضحیٰ رویُک تہِ قسم آیہِ پروردگار، ییٚمہِ سٕنٛدِ زُلفن نازن ہُنٛد تہِ قسم آیہِ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یور یپٲرۍ درٛاو، أمۍ خاتوٗن کوٚر سالو، أمۍ مستوٗرہ تہِ کوٚر سالو، أمِس اوس وۄنۍ ایٖمان اَننَے، أمِس اوس وۄنۍ خۄدا تہِ ماننَے، أمِس اوس وۄنۍ نبی تہِ ماننَے۔ اَتی ییٚلہِ میون ٹوٹھ نبی نزدیٖک ووت، دوٚپُن، موجی وَن کیٛاہ چھے وَنُن؟ میانہِ کُبریٰ، بہٕ کیٛاہ، بہٕ چھَس بے سہارٕ۔ کیٛاہ چھَس؟ ہے، بہٕ کیٛاہ، بہٕ چھَس بے سہارٕ۔ تٔمِس سۭتۍ نہ چھُ اولادٕے، نہ چھُ کانٛہہ پٔتۍ، نہ چھُ کانٛہہ برونٛٹھ۔ اَدٕ خاتوٗن مستوٗرات موجی وۄنۍ کیٛاہ چھُے وَنان؟ وۄنۍ وَن دٔلیٖل کیٛاہ؟ دوٚپُن، دَچھُن نہ بَچُن کٕہٕنۍ۔ اَدٕ موجی وۄنۍ کیٛاہ چھُے وَنان؟ دوٚپُن، مےٚ کیٛاہ، بہٕ چھُے بوریانہ یا ٹھیلانہ، یَتھ منٛز چھُ مےٚ مال پیک کوٚرمُت، یَتھ منٛز چھُ مےٚ سورُے اخراجات بٔرمٕتۍ، بانہٕ بَتہٕ مےٚ وورُے بوٚرمُت۔ موجی مےٚ وَن گژھُن کوٚت چھُے؟ دوٚپُن، بہٕ ترٛاوَے یہِ مکہ معظمہ، مےٚ چھَنہٕ یَتھ مکس منٛز بیٚہنٕچ کانٛہہ ضروٗرت۔ موجی وجہ دٔلیٖل کیٛاہ؟ کٔمۍ چیٖزن ژلنٲونکھ یِم کعبہٕ منٛز؟ کٔمۍ چیٖزن ترٛاونٲونکھ کعبہٕ؟ کٔمۍ چیٖزن ترٛاونٲونکھ بیت اللہ؟ کٔمۍ چیٖزن ترٛاونٲونکھ مکہ معظمہ؟ موجی دٔلیٖل تہِ وَن، وجہ کیٛاہ؟ دوٚپُن، ییٚتہِ کیٛاہ، بہٕ چھُس جوان اکھ آمُت۔ ہاے خداے۔ ییٚتہِ چھُ جوان اکھ آمُت، اَدٕ سُہ کیٛاہ وَنان؟ دوٚپُن، سُے چھُ دَپان، بہٕ چھُس خۄداے سُنٛد نبی۔ نعوذ باللہ، ییٚتہِ چھُ بوٚڑ بار جادوٗگر اکھ آمُت۔ سُہ چھُ سانٮ۪ن بُتن دِلدار کران، سُہ چھُ سانٮ۪ن بُتن تہِ بربل وَنان۔ اَسہِ چھُنہٕ تٔمۍ سُنٛد دیٖن مانُن کینٛہہ۔ اَدٕ موجی وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ مانہٕ نہٕ تٔمۍ سُنٛد کینٛہہ۔ بہٕ چھَس تَتہِ نظرِ تہِ نعوذ باللہ کھوژان، مےٚ گژھِ نہٕ تٔمۍ سُنٛد نظر پیٚنۍ۔ اَدٕ موجی وۄنۍ کیٛاہ؟ دوٚپُن، مےٚ دِتھ یَتھ بورِ اَتھ رژھا اکھ، یہِ تھاو تہٕ میٲنِس کلس پٮ۪ٹھ، بہٕ لبہٕ ہا کُنہِ جایہِ پناہ۔ بہٕ لبہٕ ہا کُنہِ جایہِ۔ تُہۍ چھا توجہ؟ ونان کس چھُ؟ رسول کریم۔ ونان کس؟ حضرت جناب محمد۔ برونٛٹھ کَنہِ چھُ میٲنِس تاجدارس ونان کفارِ خاتوٗن، تٔمِس چھُ جوٹگارٕے چھُنہٕ کانٛہہ۔ تٔمِس چھُ نعوذ باللہ جادوٗگرٕے چھُنہٕ کانٛہہ۔ اَسہِ گژھِ نہٕ تٔمۍ سٕنٛز نظر پیٚنۍ۔ مگر میون تاجدار چھُ ونان، ؤنِو سا یا رسول اللہ۔ میون تاجدار چھُ دپان، موجی، اللہ ابھی تو نہیں بتایا، میں ہی وہ آقا ہوں جس کے بارے میں تو بات کر رہی ہے۔ ییٚمِس ژٕ دپان چھکھ جادوگر، سُے چھُسے بہٕ، وُنہِ ووٚننس نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ ووٚننس؟ دوٚپُن، مےٚ موجی، اتھ ٲس نہٕ آیہِ تِمن کینٛہہ۔ أنٛدٕرۍ سوٗنٛچ میانہِ تاجدارن، انا رحمت للعالمین۔ دوٚپُن، پانو، ژٕ حض چھُکھ خداین رحمت وول بنومُت۔ دوٚپُن، موجی، اتھ رس نہٕ آیہِ تِمے کینٛہہ۔ مےٚ وَن کوٚت چھُے واتناوُن؟ پانے واتنایی جناب محمد رسول اللہ۔ بوٗزِو اخلاق، بوٗزِو کردار کیٛاہ چھُ وَنان حضرت جناب محمد رسول اللہ۔ تُہۍ چھا توجہ کران؟ زٕ وَنہٕ ہو۔ نبی صٲبُن تُل پننٮ۪ن سادن مُبارکن پٮ۪ٹھ۔ کس ووٚن ہو؟ بُجہِ ہُنٛد۔ توجہ ؤنِو۔ کس ووٚن؟ پرناوُن، پرناوُن گوٚو۔ ییٚلہِ یورٕ کائناتُک تاجدار أمِس یہِ بوریانہ یا یہِ ٹھیلانہ پکناوان پکناوان گٔے، یہِ بور پکناوان پکناوان گٔے۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ تتھ مکانس وٲتۍ، ییٚلہِ تتھ جایہِ وٲتۍ، ییٚلہِ تتھ مقامس وٲتۍ، ییٚتٮ۪ن وۄنۍ بُجہِ ماجہِ روزُن چھُ، ییٚمِس وۄنۍ کفار خاتوٗن ییٚتٮ۪ن وۄنۍ روزُن چھُ، جہاں اسے پناہ لے لینا تھا، ییٚتہِ تٔمِس روزُن اوس، أتی ترٛوو پتھر بور میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم ییٚلہِ پتھر ترٛوو، موجی بِلما ونُن کینٛہہ، بِلما کتھ ما کرِ؟ دوٚپُن، نہ، نہ، مگر میون ٹوٹھ نبی ییٚلہِ رویہِ مبارک واپس پھِران، اَتہِ ییٚلہِ واپس نیرُن ہیوٚتُن، ہو میانیو جوانو، کٲفِر خاتوٗن پٔتۍ کِنۍ نعرٕ لایان، مُشرِکیٖن خاتوٗن پٔتۍ کِنۍ نعرٕ لایان، ہو جوانو، تلا واپس پھیرُن۔ تُہۍ چھا توجہ؟ میون تاجدار چھُ پنُن رویہِ مُبارک واپس پھِران۔ موجی بیٚیہِ چھے وَنُن، یہِ چھےٚ یورٕ تھرِ تھرِ وٕچھان اَتھ وَدُہا رویَس۔ یورٕ چھےٚ گُلزار خاتوٗن وٕچھان یِمَن سُرات وٕچھان رویہِ مُبارکَس۔ تھرِ تھرِ ییٚلہِ وٕچھان وٕچھان گٔیَس، دوٚپنَس، موجی وٕچھان کیٛاہ چھَکھ؟ دوٚپنَس، بہٕ چھَس وٕچھان ہتا میٛانہِ گوٚبرا، ژٕ کَس ماجہِ چھُکھ زومُت؟ نہ مےٚ نَے یُتھ حُسن وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ کِردار وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ کِردار وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ چالو چلن وولا آز تامَتھ وٕچھمُتُے۔ اے میانہِ گوٚبرا، بہٕ چھَس چٲنِس رویَس وٕچھان، نہ ژٕ کیُتھ چمکوُن بنوومُت چھُنکھ بناوَن وٲلۍ، مگر میانہِ گوٚبرا، وۄنۍ ییٚلہِ یورٕ واپس گژھکھ۔ کیٛاہ گژھکھ؟ کتھ کٔرِو، کتھ کٔرِو۔ وۄنۍ ییٚلہِ یورٕ واپس گژھکھ، آیہِ موجی پتہٕ، دوٚپُن، یہِ نا تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ۔ خدایا نا نعوذ باللہ، تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ، یہِ نا تٔمِس شخص سٕنٛز جوان سٕنٛز نظر پیٚیہِ، یا یہِ نا پنُن پان نعوذ باللہ کھوٚٹ کرکھ، یہِ نا تٔمۍ سٕنٛز نظر پیٚیہِ۔ آ میانہِ نبی، بہٕ لگے بلاے یتھ کلامس، بہٕ لگے بلاے یتھ اخلاقن، بہٕ لگے بلاے یتھ اخلاقِ عظیمس۔ نا یُتھ اخلاق وولا اوسُکھ۔ دوٚپنس، اللہ اکبر۔ ییٚلہِ دوٚپنس، یہِ نا تٔمۍ سٕنٛز نظر پیٚیہِ، ژٕ ہا چھُکھ حُسن وول آمُت بناونہٕ، ژےٚ ہا چھُے کردار مبارک تہِ تَمہِ آیہِ، ژےٚ ہا چھُکھ شوٗبوُن دوٗبوُن، مگر یہِ نا نظر پیٚیی تٔمِس جادوٗگر سٕنٛز، نعوذ باللہ۔ میون تاجدار کیٛاہ کران؟ یوکُن پھِرُن پنُن روے تہٕ درٛاو، مگر تبسم کوٚر میٲنۍ رسوٗلِ کریٖمن۔ اسنہانا ترٛٲو میٲنۍ تاجدارن، ہا میانہِ محبوب، زُو وَندَے اَتھ اَسنَس، زُو وَندَے اَتھ تبسم کرنَس، پان وَندَے اَتھ اَسُن ترٛاونَس۔ یہِ کیٛاہ چھُ ترٛووُتھ؟ ہے گوٚبرا، تَلا واپس نیر، اَسُن کیٛاہ چھُ ترٛوومُت؟ تبسم کیٛازِ کٔرٕتھ؟ دوٚپُن، موجی صُبحن پٮ۪ٹھٕے کریٛام واریاہ برداش۔ نیرنہٕ وِزِ چھُ ووٚنمُت کعبس منٛز، ییٚتہِ چھُ جادوٗگر آمُت۔ ییٚتہِ ییٚلہِ وۄنۍ واپس درٛاس، ییٚتہِ تہِ چھِ یِم دَپان، یہِ نہٕ تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ۔ موجی، اے خاتوٗن، ییٚمِس ژٕ جادوٗگر وَنان چھَکھ، سُہ چھُے ژےٚ برونٛٹھ کَنہِ جناب محمد رسول اللہ۔ أمِس خاتوٗنہِ تہِ لٔج شکر تھوڑا یِمن وٕچھان کِہیٖنۍ، دوٚپُن، ژٕ کۭژاہ بدنصیٖب چھَکھ۔ آے، یا رسول اللہ۔ أسۍ کَتہِ جوڑا ییٚلہِ ؤتھِس یِمو وٕچھو۔ اللہ اکبر، میٛانیو جوانو، کِتابن منٛز آمُت۔ ہا میٛانہِ گوٚبرا، پٔزۍ پٲٹھۍ یوٗت ؤنِتھ تہِ کوٚر مےٚ برداش۔ وَتہِ تہِ واتنوو مےٚ ایٖزا، مکہ منٛز تہِ واتنوو مےٚ ایٖزا، نیرنہٕ وِزِ تہِ چھےٚ وۄنۍ ایٖزا دِوان۔ مگر آز توٚرُم پٔزۍ پٲٹھۍ یہِ فِکرِ، پٔزۍ پٲٹھۍ چھُ سُہ جناب محمد رسول اللہ۔ او بیٹے، او بیٹے، او نبی اللہ علیہ الصلوۃ والسلام، مجھے بھی اپنے دامن مبارک کے سائے میں پکڑ۔ آ، وۄنۍ یۄس مےٚ آز تام غلطی گٔے، سۄ گٔے معاف۔ اب مجھے بتا، مجھے کیا کرنا ہے؟ یُس بہٕ تہِ بنہٕ چٲنۍ وفادار اُمتی یا رسول اللہ۔ یِم ٲسۍ کردار، یِم ٲسۍ افعال حضرت جناب محمد۔ تُہۍ چھا توجہ سارنٕے؟ ؤنِو سٲری صلی اللہ علیہ۔ اوے ووٚن نعت خوانن، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وٕچھِو نعت خوانن کیٛاہ بنوونی آیہِ أمِس تاجدارس متعلق جناب محمد رسول اللہ۔ ؤنِو سٲری صلی اللہ علیہ۔ یہِ چھُ کیٛاہ وَنان؟ دَپان، لولہٕ تِہنٛدِ بوٗدِما جامن چاک، سا چھُم ہیٚچھناوان حُسنِ اخلاق۔ لولہٕ تِہنٛدِ بوٗدِما۔ جامن چاوان، ساجُن ہیٚچھناوان حسنِ اخلاق۔ تِمو تُل شانن سُہ بُجہِ ہُنٛد بوٚہر، ما پرس درودے لچھِ بٔدۍ کرور۔ تِمو تُل شانن بُجہِ ہُنٛد بوٚہر، ما پرس لچھِ بٔدۍ درودے کرور۔ سٲری ؤنِو، مےٚ چھُ اَتھ مدیٖنہٕ کِس لالس یور، ما پرس درودے لچھِ بٔدۍ۔ دوٚپُکھ خلقن سکوٗن دِل، فلکن چھُ شور، با پرس درودے لچھِ بٔدۍ۔ یہِ چھُ درود پرنس عادت؟ نہ حض کیُتھ؟ کتہِ چھُ؟ چلی گئی یہ بات۔ تُہۍ چھا توجہ کران؟ مےٚ کوٚر گۄڈٕ عرض، جو یہ جامع مسجد ہے، یہ حنفیہ پیچھے سے یہ چلا آ رہا ہے۔ تُہۍ چھا توجہ کران؟ کنشس ما چھا کٲنٛسہِ غلط گٔمٕژ؟ مےٚ دیٖزیو معٲفی۔ توجہ تھٲیزیو یوکُن۔ یِم 10 کھٲلِو، یِم 10 مُژرٲیِو، اَمہِ آیہِ سۭتۍ ژھٲنٛڈِو حضرت محمد رسول اللہ۔ ؤنِو سٲری صلی اللہ تعالیٰ علیہ۔ ؤنِو سٲری، ؤنِو یا رسول اللہ۔ اللہ اکبر۔ یُس سُہ ژاو ذمہ دار جانوار، روٗسۍ کچھ دۄد چھُ دیُن شیٖر خار۔ ییٚلہِ سُہ ژاو ذمہ دار جانوار، روٗسۍ کچھ دۄد چھُ دیُن شیٖر خار۔ اللہ لولہٕ دِنۍ روٗسۍ کچھ ترٛٲوٕے دور، با پرے درودے لچھِ بٔدۍ کرور۔ لولہٕ دِنۍ روٗسۍ کچھ ترٛٲوٕے دور، با پرے درودے لچھِ بٔدۍ کرور۔ مےٚ چھُ یوٚت مدیٖنہٕ کِس لالس یور، با پرس درودے لچھِ بٔدۍ۔ آز چھِ أسۍ غمن منٛز، پریشٲنیَن منٛز کَمہِ آیہِ؟ سٲری پننیو پننیو پریشٲنیو منٛز لٔگمٕتۍ۔ اَمہِ آیہِ کٔرِو آلو جناب محمد رسول اللہ۔ سا کرِ سانٮ۪ن حالن غور، با پرس درودے لچھِ بٔدۍ کرور۔ سا کرِ سانٮ۪ن حالن غور، با پرس درودے لچھِ بٔدۍ کرور۔ کرِ نا انشاءاللہ؟ کرِ نا انشاءاللہ؟ کرِ نا ملکِ کشمیر کِس نارٕ گوٚو؟ اَسہِ آیہِ نا کائناتس علم بہار؟ عالم کِس کائناتس علم بہار۔ کائناتس علم بہار۔ یتھ جماعتس سلام۔ یتھ جماعتس سلام۔ اتھ نارن والٮ۪ن سلام۔ بطفیل نبی آخر زمان صلی اللہ تعالیٰ علیہ۔ عرض اوسُس کران، سون نبی چھُ، أمِس آو وننہٕ، "انک لعلیٰ خلق۔" ژےٚ حض کوٚرُے خاکِ عظیم عطا ذاتِ پاکِ حضرتِ۔ ییٚمِس بُرٕ موج لیٚکھ تہِ ژَلہِ، بُرٕ تہِ وَنٮ۪س، توتہِ چھُس میون ٹوٹھ نبی کیٛاہ کران؟ ہے، وَن سا وَنہِ، کَتھ کَر سا۔ مگر ییٚلہِ یِم اخلاق آسن، اللہ اکبر، مشرکین مکہ تہِ ٲسۍ کردارِ نبی وٕچھِتھ ایمان اَنان حضرت محمد رسول۔ سٲنۍ کردار، سون وۄتھُن تہٕ بِہُن، سون کلام تہٕ سون گفتار، یہِ کَمہِ آیہِ چھُ، اَتہِ چھُ شیطان تہِ منٛدچھان۔ تُہۍ چھا توجہ؟ مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ یُس آز گژھان چھُ، سورُے مُخٲلِف گژھان تَتھ کلامَس، ییٚمیُک اَسہِ درس دِژاو جناب رسول اکرم۔ ؤنِو سٲری، تُہۍ چھا توجہ مےٚ کُن؟ کَمہِ آیہِ اوس ہیٚچھناوُن حضرت رسول؟ تِمو ہیٚچھنٲے نہٕ کینٛہہ، پنٛنٮ۪ن سۭتۍ یِہوٚے کٔرِو رٕژَر۔ نبی صٲبو ہیٚچھنٲے اَمہِ حدیٖث تَتھ غٲرَن سۭتۍ تہِ سان یِم رٕژٕ سان پَکان۔ تُہۍ چھا توجہ؟ یِم غٲر تہِ ٲسۍ، یِمن تہِ اوس رٕژٕ سان بکار یِوان جناب محمد۔ کَتھ چھا سمجھان تہٕ کَتھ چھا نیٚبرۍ فِکرِ تران؟ اللہ اکبر۔ اَوَے اوس تعلیٖم دِوان حضرت رسول اکرم۔ ؤنِو سٲری صلی اللہ علیہ۔ گۄڈٕ بوٗزِو یہِ کَتھ، توجہ تھٲیزیو، توجہ سان بوٗزِو، زون ہو، زون ہو، برائے مہربٲنی۔ اللہ اکبر۔ مسجد نبویس منٛز چھُ تاجدار انبیاء حضرت محمد صلی اللہ علیہ وسلم۔ کَتھ کٔرِو سٲری، درود کٔرِو تَمہِ آیہِ۔ میٲنۍ نبی پاکو فرموو علیہ الصلوۃ والسلام، فرمووُکھ، یِمو سون نانہِ پاک بوٗز، پتہٕ پوٚرُکھ نہٕ درود، مٔشرووُکھ، تِم گژھن زانُن، نعوذ باللہ، اَسہِ گٔے جنت بتھٕ مٔشِتھ۔ تُہۍ چھِو نا سٲری جنت ژھانڈان؟ صُبحن چھِو نا کرٛٮ۪کھ دِوان، اللہم اجرنی من النار، خدایا اَسہِ نجات از نارِ۔ پتہٕ کیٛاہ چھِو دَپان؟ اللہم انی اسألک الصراط۔ جنت ژھانڈان چھِوا؟ ؤنِو سٲری، ژھانڈان چھِوا؟ سُہ چھُ تیٚلہِ ییٚتھۍ کلامس سۭتۍ یُس فرموو جناب محمد صلی اللہ۔ ؤنِو سٲری محمد سٲری صلی اللہ علیہ۔ درود تہِ پَر، رحمت تہِ کماو، ثواب تہِ کماو۔ أکِس درودس گٔے 10 رحمتہٕ۔ کۭژاہ؟ ہے، وَن سا بَڑِ، کۭژاہ؟ 10 گۄناہ گٔے معاف۔ 10 رحمتہٕ، 10 گۄناہ گٔے معاف۔ 10 درجہٕ کٔری کم تہٕ گوٚو جنتس منٛز بُلند جزائے فاتحہ۔ تاجدار میون چھُ مسجد نبی یوم پننٮ۪ن صحابن وعظ پران۔ اللہ اکبر۔ یہِ محفل کِژھ آسہِ؟ وٕچھِو، وَنان تۄہہِ کِردار کَمہِ آیہِ چھُ رسول پاک علیہ الصلوۃ۔ ییٚلہِ میون تاجدار زُو بنو، پننٮ۪ن صحابن گوٚو وعظ پران پران۔ آ میانیو صحابو، آ میانہِ محبوب ونان کیٛاہ چھِ یتھ؟ زندگی کمہِ آیہِ چھِ گُزارٕنۍ، وۄتھُن کمہِ آیہِ چھُ، بِہُن کمہِ آیہِ چھُ، کلام کمہِ آیہِ چھُ، کردار کمہِ آیہِ چھُ۔ یہِ گوٚو ونان ونان میون تاجدار حضرت جناب محمد۔ وعظ پران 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 گٔے۔ اللہ اکبر۔ مگر فرماوان شامُک چھُ وقت یِنہٕ وول۔ کیٛاہ چھُ؟ ؤنِو سٲری، شامُک چھُ وقت۔ اللہ اکبر۔ فرماوان چھِ رِوایتن منٛز آمُت، نبی صٲب ییٚلہِ وۄتھۍ صلی اللہ علیہ وسلم، نماز ییٚلہِ گٔے شام نماز ییٚلہِ ادا کٔرٕکھ، نٮ۪برٕ کَنہِ چھُ مسجد نبی کِس گیٹس نٮ۪برٕ کَنہِ چھُ واریاہ افراد کھڑا۔ کیٛاہ چھُ؟ کتھ کر سا، کتھ کر سا، کیٛاہ چھُ؟ آ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚتہِ نبی صٲبن اخلاق ہیٚچھنٲے، تتہِ چھِ میٲنۍ مہمان سٕنٛز وفادٲری۔ مسافر ییٚلہِ یی، أمِس کیٛاہ کرکھ؟ مہمان ییٚلہِ یی، أمِس کیٛاہ کرکھ؟ دروازس تل ییٚلہِ کانٛہہ خیرات منٛگنہٕ یی، تٔمِس کیٛاہ کرکھ؟ سلامے کانٛہہ کری، تٔمِس کمہِ آیہِ کرکھ؟ السلام قبل الکلام۔ یو، یہِ کیٛاہ ہیٚچھنووُکھ تٔمی تاجدارن؟ دوٚپُن، یہِ نہٕ توٚتامَتھ کلام آسَکھ کران، یوٚتام نہٕ سلام آسَکھ کران۔ سبحان اللہ، سبحان اللہ۔ یوٚتام نہٕ ژٕ کلام تہِ کران، یوٚتام کیٛاہ کران؟ یوٚتام کیٛاہ کران؟ یہِ تہِ ہیٚچھنٲوۍ تٔمی تاجدارن۔ آز چھُ وَتہِ آسان پَکان کانٛہہ، اَہَن حظ، آو یَپٲرۍ پَکان۔ اَرے، اوسُس سونٛچان، کیٛاہ وَنہٕ بہٕ أمِس، کیٛاہ باسہِ کرٕنۍ سلام؟ چھُنا بہتر بہٕ نیرٕ یَپٲرۍ؟ تیٚلہِ چھا دعوت چھا؟ یِم چھا کردار رسول کریٖم؟ چھا؟ ہے، کتھ کر سا؟ کِنہٕ چھِ؟ نبی صٲبو چھُ لۄکُٹ تہٕ بوٚڑ تھوٚومُت۔ توجہ چھا مےٚ کُن؟ اَتہِ چھُ کِتابی اعتبار ییٚلہِ وٕچھو، پکن وول یُس آسہِ، پتہٕ آسہِ ییٚمہِ سایڈٕ بیٚہن وول، پکن وول اگر بوٚڑ تہِ آسہِ، أمِس چھُ بیٚہن وٲلِس سلام کرٕنۍ۔ تُہۍ چھا توجہ؟ سوارِ مگر اگر چھُ گُرِس پٮ۪ٹھ کُنہِ تہِ سوارِ پٮ۪ٹھ، یورٕ چھِ جماعت پکان، أمِس سوارِ، یُس سوارِ پٮ۪ٹھ چھُ، أمِس چھِ یِوان بیٚہن والٮ۪ن سلام۔ اَتھ منٛز چھُنہٕ زیُٹھ تہٕ کٲنٛسہِ ہاوُن۔ میون تاجدار اوس یورٕ تہِ لۄکٹٮ۪ن سلام کران۔ حضرت جناب محمد صلی اللہ علیہ وسلم۔ کروا انشاءاللہ؟ بیٚیہِ کتھ کٔرِو سا، کروا انشاءاللہ؟ نبی صٲب وعظ پران پران گٔے أسۍ شام نماز گٔے، یہِ نماز پٔرٕکھ، نٮ۪برٕ کَنہِ کیٛاہ چھُ؟ مسافرن ہٕنٛز جماعت۔ کتھ مسجد نٮ۪برٕ کَنہِ؟ سٲری ؤنِو مسجد نبی علیہ الصلوۃ والسلام۔ صاحب صٲب آو نٮ۪برٕ کَنہِ چھِ مہمان یا رسول اللہ۔ اے میانہِ محبوب، نٮ۪برٕ کَنہِ آو سُہ مہمان پرٛاران۔ اَہَن وجہ کیٛاہ، یِم کیٛاہ وَنان؟ یِم مہمان آیہِ عرض کوٚرمَس، اے نبی علیہ الصلوۃ والسلام، أسۍ حظ چھِ دوٗرِ روزان۔ اَسہِ گٔژھ راتَس جاے، اَسہِ کٔرۍتو مہمان نوٲزی راتَس، اَسہِ گوٚژھ کھیوٚن چیوٚن تہٕ سورُے گوٚژھ میلُن۔ اَہَن روزان کَتہِ چھَو کم، ہتا چھَو کم؟ دوٚپُن، أسۍ نہ حظ چھِنہٕ کلمہٕ پَرَن وٲلۍ مُسلمان، أسۍ حظ چھِ ییٚتِکۍ روزَن وٲلۍ، مگر چھِ کٲفرو منٛز۔ کمو منٛز؟ ہے، کتھ کر سا، کمو منٛز؟ تُہۍ چھا توجہ مےٚ کُن؟ اللہ اکبر۔ کٲفرو منٛز چھِ مہمان، مگر یِم چھِ مہمان نوٲزی ژھانٛڈنہِ آمٕتۍ در خدمت محمد رسول اللہ۔ میون تاجدار دپان، ؤنِو، ؤنِو، وۄنۍ ییٚلہِ دربارِ نبی آیہِ، نہ ییٚتہِ ما چھِ کٲنٛسہِ پیرِ یِنس؟ مےٚ خۄدایَن گۄڈَے ووٚنمُت، میانہِ نبی، آسنہٕ سۭتۍ چھُکھ ژٕ رحمت للعالمین۔ یپٲرۍ چھُ مےٚ عطا کوٚرمُت، انک لعلی خلق عظیم۔ کیٛاہ چھا فکر کران؟ ہے صحابہ، اہن حظ، زُو حظ گوٚو یا رسول اللہ علیہ السلام۔ نِن سا ژٕ یَتھ مہمان گرٕ۔ کتھ کٔرِو، کتھ کٔرِو، ژٕ نِن سا۔ ہے، یہِ نہٕ کینٛہہ، تُہۍ چھِو کٲفِر تہٕ واتان گٔژھِو۔ تُہۍ چھا توجہ؟ اے میانہِ یارا، ژٕ نِن سا یَتھ۔ اے فِرسٲیی صحابہ، ژٕ نِن سا یَتھ۔ اے میانہِ وفادارا، ژٕ نِن سا۔ تُہۍ چھا توجہ؟ برائے مہربٲنی۔ ییٚلہِ ساروٕے صحابو آقا نیوٗ مہمان بٔنِتھ، مگر چھُ نہٕ کلمہٕ پرن وٲلۍ نہٕ، نماز پرن وٲلۍ نہٕ، صدقہٕ دِنہٕ وٲلۍ نہٕ، خیرات کرن وٲلۍ نہٕ، خانہ کعبس طواف کرن وٲلۍ نہٕ۔ توجہ چھا؟ ییٚلہِ سارنٕے تقسیٖم کٔرۍ میٲنۍ تاجدارن یِم مسافر، یعنی یِم مہمان، اَتہِ بچوو اکھ، دوٚپُن، اے نبی، بہٕ کوٚت گژھٕ؟ دوٚپُن، ژٕ گوٚکھ مےٚ۔ ژٕ گوٚکھ؟ ہے، کتھ کر ژٕ مجلی نہٕ۔ ژٕ گوٚکھ؟ ہے، چٲنۍ مہمان نوٲزی کرِ پانے محمد رسول اللہ۔ ہے، میانہِ جوانو، ہا، نمازے یوت نہ چھے دیٖن، حجے یوت نہ چھے دیٖن، باقٕے یوت نہ چھے دیٖن۔ ژٕ ہاو تِم کردار نماز پرنہٕ سۭتۍ، یِم ہٲے جناب محمد رسول اللہ۔ شخصا اکھ آس، عرض کوٚرنس، یا رسول اللہ، مےٚ حض کٔر فلٲنی لیکھ۔ ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ مےٚ نہ حض کٔرٕس واپس، بہٕ تہِ کَرٕ سا واپس۔ دوٚپُس، منع چھُے کران جناب محمد رسول اللہ۔ اہن حض، ڈاکٹر نبی، کیٛازِ؟ فرمونس، تٔمۍ کٔر نہٕ ژےٚ لیکھ، مگر ژٕ کٔرۍزٮ۪س نہٕ یورٕ واپس۔ اہن حض، کیٛازِ؟ دوٚپُن، ییٚلہِ نہٕ ژٕ یورٕ کرہَسٕے، سۄ لیکھ کٔرۍ تٔمۍ پٲنۍ پانس پانے۔ سۄ لیکھ کٔرۍ تٔمۍ پٲنۍ پانس۔ تُہۍ چھا توجہ؟ یہِ وٕچھ ژٕ۔ پتہٕ چھا ژٕ ووٚتھ مےٚ اکھ کٲفرا نیوٗ پانس سۭتۍ رسول کریٖم۔ وٕچھِو وۄنۍ تھٲیزیو توجہ۔ ہے فلٲنۍ یا خلیلن تہٕ مگر چھانٲجن ساروٕے أنِو۔ میٲنۍ تاجدارن دِتۍ وقت واتنووُن گرٕ۔ آ میانیو جوانو، ییٚمِس مہمان نوٲزی کٔر میون نبی حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کھیاونووُن، ییٚلہِ چاونووُن، اَمہِ پتہٕ چھُ پننیو دست مبارکو بستر تراوان میون نبی حضرت جناب محمد رسول اللہ۔ ییٚلہِ میٲنۍ تاجدارن بستر ترٛوونس، ہے مہمان صٲب کر سا آرام، یہِ ووٚننس نہٕ نٮ۪ماز پوٚرتھا کِنہٕ نہٕ، یہِ ووٚننس نہٕ وۄنۍ چھُکھا کِنہٕ یہِ چھُکھ، نہ، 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 نہ۔ دوٚپُن، ییٚلہِ بہٕ یِم اِمپرٛٮ۪س کرکھ، ییٚلہِ بہٕ یِمن کردار ہاو، ییٚلہِ بہٕ یِمن پنُن اخلاق ہاو، یہ خود بخود ایمان لے آئیں گے۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اہن حض، وۄنۍ دوٚپُن، بستر تہِ ترٛووُس رسول کریم صلی اللہ علیہ۔ اللہ اکبر، صبح پھوٚل۔ کیٛاہ پھوٚل؟ وٕنکیٚس چھُ دورس منٛز چھُ نیٚچوٗ کران مٲلۍ سُنٛد برداشت، غٲر سُنٛد چھَنہٕ کَتھٕے۔ کتھ چھوا فکرِ تران؟ وٕنکیٚن کِس دورس منٛز چھَنہٕ کوٗر کران ماجہِ ہُنٛد برداشت، غٲر سُنٛد چھا؟ ہے، کتھ کر سا، غٲر سُنٛد چھا؟ توجہ تھٲیِو، ضروٗرت تھاو، ضروٗرت تھاو۔ جب پروردگار بوزِ، یِہوٚے آسہِ صاحبِ حسین یور، صاحبِ حسین یور، اللہ تعالیٰ ہاوِ صاحبِ عمل۔ یا انشاءاللہ، انشاءاللہ ہاوِ نا؟ سُہ چھُ انشاءاللہ، سُہ چھُ وحدہ لا شریک خدا۔ تس کُن چھُ مانُن، سُہ کرِ پننہِ سٲری مسلہٕ انشاءاللہ۔ صبح پھوٚل، کیٛاہ پھوٚل؟ کتھ کٔرِو، صبح کیٛاہ؟ ییٚلہِ صبح پھوٚل، اللہ اکبر، سٲری گٔے بیدار۔ مسلمان یِم چھِ صحابہ چھِ سٲری گٔے پننہِ پننہِ آیہِ نٮ۪مازِ، سٲری چھِ پننہِ پننہِ آیہِ عبادت کران۔ مگر فرماوان، ییٚمِس مہمانس مہمان نوٲزی کٔر رسول کریم علیہ الصلوۃ والسلام، یہِ اوس کینٛژن دۄہن ہُنٛد فاقے، أمۍ اوس نہٕ کینٛژن دۄہن کھیوٚمُتُے۔ فرماوان، یہِ نبی پاکن ہٕنٛدِس دربارس منٛز اوس تیار گوٚمُت، باقین خٲطرٕ أمۍ کھیوٚو سُہ سورُے، پتھ کُن روٗد نہٕ کِہیٖنۍ۔ اللہ۔ پتھ کُن چھُ روزان؟ باقٕے کیٛاہ چھُ؟ اَتہِ چھُنہٕ پریشٲنی کینٛہہ۔ دَپان، یہِ گوٚو راتھ کیُتھ بٮ۪مار۔ مہمان گوٚو؟ گوٚو بٮ۪مار۔ نۄقصان کیٛاہ چھُ؟ کِنہٕ چھُ کینٛہہ؟ کَتھ کَرِ سا؟ یہِ آسہِ ییٚتی یِتھ پٲٹھۍ، أتی آسہِ۔ أتی آسہِ یِتھ پٲٹھۍ، أتی آسہِ۔ أتی آسہِ بادشاہ، أتی آسہِ۔ تُہۍ چھا توجہ مےٚ کُن؟ أتی آسہِ 2 لَچھ مُلٲزِم، أتی آسہِ۔ تَتہِ کیٛاہ چھُ سارُن؟ تُہۍ چھا توجہ مےٚ کُن؟ یہِ سورُے پانَس چھُ۔ کٲنٛسہِ آسہِ پتہ بٕے چھُس کُچھ نہیں۔ یہِ سورُے الم یکن نطفۃ من منی یمنیٰ۔ رۄب دپان، کتھ پٮ۪ٹھ چھُ کِبر تہٕ ناز کران؟ ژٕ چھُکھ مےٚ أکِس ناپاک آبہٕ قطرس پٮ۪ٹھ کرنومُت۔ کتھ چھُ یہِ کران؟ ژٕ کر کِنۍ ہیٚچھنٲوِتھ رسول کریم صلی اللہ علیہ وسلم؟ مہمان گوٚو بٮ۪مار، بٮ۪مار کٲفِر مہمان گوٚو بیدار۔ ییٚلہِ بٮ۪مار گوٚو، اللہ اکبر، دپان، راتھ کیُتھ گٔے پریشٲنی، فرماوان پانس سالو دٔیمہِ، اوا چھُ کتہِ دربارِ محمد رسول اللہ، امہِ آیہِ گوٚو بٮ۪مار، پِشاب چھُ پکان پانے، بسترٕے تھووُن بٔرِتھ در دربارِ محمد رسول اللہ۔ آے میانہِ جوانا زُو ونے، ہے چھُ کتہِ در خدمت رسول اکرم، سورُے بستر تھووُن اتہِ بٔرِتھ۔ ییٚلہِ یعنی روٗد نہٕ پانس تامتھ کنٹرول گوٚو نہٕ، پِشاب گوٚو یعنی غٲب۔ طالب، یہِ ژوٚل نیٖرِتھ پِشابہِ سرو پٮ۪ٹھ، یہِ ووٚتھ، دوٚپُن، پانہٕ چھُ کَتہِ؟ یہِ چھُ وقتہٕ کٮ۪ن لوٗکن چھُ یہِ پیغمبر، یہِ چھُ رحمت للعالمین۔ چُنان سا بہٕ ژلہٕ، یہِ ژوٚل ژلان تہٕ لاران گوٚو۔ ییٚلہِ سُہ گاش لوٚگ، ییٚلہِ نبی پاکن دوٚپ پننِس صحابس، میانہِ صحابہ، اَتھ کمرس منٛز چھُ مہمان، فلٲنی جگہ چھُ مہمان شریٖف، اگر سُہ کٔرتن بیدار، تٔمِس ہا چھُ وُنہِ چَنَے، تٔمِس ہا چھُ وُنہِ چَنَے۔ عرض کوٚرُن، میانہِ نبیا، زُحل ونے، مہمان چھُ ژومُت، مگر بسترا چھُن تھوٚومُت نجاست ژھٕنہِ بٔنِتھ۔ مےٚ چھا حض اجازت؟ بہٕ حض ژلہٕ حض یا رسول اللہ۔ میون ٹوٹھ نبی چھُس دپان، ژٕ کیازِ چھلکھ؟ مہمان چھُ میون، بہٕ چھلہٕ پانے۔ اے، ژٕ کیازِ چھلکھ؟ بہٕ چھلہٕ پانے۔ یا چھُ مہمان جناب محمد رسول اللہ۔ اے میانہِ محبوب، تَلہٕ مت کر، ژٕ کر پانے۔ دوٚپُن، نہ، بہٕ کرٕ پانے۔ مہمان گوٚو ژلان تہٕ لاران أکِس جایہِ ووت۔ اَتہِ پیوٚس یاد، دوٚپُن، مےٚ اوس فلٲنی چیٖز چندس، سُہ چھُم پیوٚمُت تٔتی۔ مگر گژھٕ ہا واپس، خبر تَتہِ وقتُک پیغمبر زِندٕ ترٛایہِ ما کِنہٕ نہٕ۔ خبر مار ما دِنم، پِٹٲے ما دِنم، ایٖزا ما واتناینم، چھُنا صلاح گژھُن۔ مگر سُہ چیٖز چھُم نہ تٔتی، بہتر چھُ واپس۔ کتھ کٔرِو۔ بہتر چھُ واپس گژھُن۔ ییٚلہِ واپس آو عزیزو، ییٚلہِ در خدمت محمد رسول اللہ ووت، صلی اللہ علیہ وسلم، نٮ۪برٕ کنہِ ییٚلہِ نظر دِژٕن، دوٚپُن، اللہ اکبر۔ ییٚلہِ نظر ترٲوٕن، اَتہِ وُچھُن پننیو دستہِ مُبارکو سۭتۍ یہِ بستر پانے صاف کران محمد رسول اللہ۔ دوٚپُن، میانہِ نبی، مےٚ ٲس تلوار مُشِتھ گٔمٕژ، مگر تلوارِ بٔنِم کیٛاہ بنیس؟ مگر چون اخلاق وٕچھِتھ، چٲنۍ کردار وٕچھِتھ، چون یہِ کردار وٕچھِتھ ونے زُو میانہِ محبوب، کافر بن کے آیا تھا، اب کافر بن کے نہیں نکلوں گا۔ وۄنۍ ونتم مےٚ کیٛاہ کرُن، بہٕ تہِ بنہٕ ہا چونُے داغدار یا رسول اللہ۔ تُہۍ چھا اگر شریٖف یِم یِتھ کردار ٲسۍ حضرت جناب محمد کتھ کر صلی اللہ تعالیٰ علیہ، اوے دِژٕن اَسہِ تعلیٖم۔ جامع مسجد شریف اوسُس پٔتمہِ وِزِ تہِ آلریڈی، آز برونٛہہ پانٛژھ ستھ رٮ۪تھ تقریباً۔ آز کوٚر یِمو بیٚیہِ حُکُم، بہرحال ییٚتہِ چھِ کٲم ادھوٗرا۔ سٲری ترٛٲیِو پننٮ۪ن پننٮ۪ن چندن اَتھ انشاءاللہ۔ ترٛاوا انشاءاللہ۔ محبت سان۔ انشاءاللہ عز و جل یہِ بناوہو انشاءاللہ شوٗبوُن تہٕ لوٗبوُن، کیازِ یہِ چھُ مین مارکیٹس منٛز، مین مرکزیت چھِ یتھ حٲصِل انشاءاللہ عز و جل۔ یہِ کرہون آباد، از کٔرِ اللہ تعالیٰ تُہنٛدِ گرٕ تہِ آباد انشاءاللہ۔ سانٮ۪ن عرضین تہِ کٔرِ دستخط انشاءاللہ۔ صلی اللہ علیک یا رسول اللہ۔ اَسہِ کُن کَرَکھ نظر مازاگ چشمو، اَدَل گمو دایو مےٚ چھے تہٕ کریٖم۔ اللہ صلی علیک یا رسول اللہ وسلم۔ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد؟ نبی پاکو کیٛاہ دیُت أمِس علیہ الصلوۃ والسلام؟ اخلاق۔ کیٛاہ؟ ماے تہٕ محبت۔ ؤنِو سٲری، ماے تہٕ سۭتۍ چھا توجہ؟ اوے فرمووُکھ زوٗنہس، اگر تُہۍ اَکہِ ؤنِو نا سٲری یا رسول اللہ، مگر مےٚ گژھِ باسُن ساروی ووٚن۔ ؤنِو سٲری یا رسول اللہ۔ نہ، سٲری چھِنہٕ وَنان۔ یِم پٔزۍ چھِنہ وَنان، اَہن سا، سون چھُ بوزان، تِموٕے ہوت ؤنِو، یِمن نہٕ بوزان تِم وَنن نہٕ کینٛہہ۔ ؤنِو سٲری یا رسول اللہ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ یہِ وٲژ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ النبی اولیٰ بالمؤمنین من انفسہم۔ دوٚپُن، ہیو، یُس ہا یہِ مومن چھُ آسان، میون محب، کیٛاہ چھُ آسان؟ دوٚپُن، أمِس چھُ شاہ کھۄتہٕ قریب تہِ حضرت رسول اکرم۔ ژٕ کیٛاہ وَنان وۄنۍ وہاں سنتا نہیں ہے؟ ژٕ دَپ، یُس مومن چھُ نا مومن، أمِس چھُ شاہ کھۄتہٕ قریب محمد رسول اللہ۔ شاہ سے، اللہ، شاہ سے۔ یُس أمِس شاہ رگن منٛز کھسان وسان چھُ شاہ، اَمہِ کھۄتہٕ تہِ چھُ قریب أمِس رسول پاک صلی اللہ علیہ وسلم۔ وہ دیگر مسئلہ ہے، اس میں بات نہیں سنتا ہے، نہیں سنتا ہے، وہ دیگر مسئلہ ہے۔ ہم تو کہتے ہیں سننے کی بات اور ہے، بلکہ یُس مومن آسہِ، محبت کرن وول آسہِ، أمِس چھُ شاہ کھۄتہٕ قریب رسول اکرم۔ تُہۍ چھا توجہ؟ بوٗزِو، حدیث مبارک کیٛاہ فرمووُکھ؟ حدیث مبارک فرموو حضرت محمد رسول اللہ۔ فرمووُکھ، إن الله ليقول يوم القيامة۔ او میانیو صحابو، ییٚلہِ قیامتُک دۄہ برپا گژھِ، کیٛاہ گژھِ؟ کتھ کٔرِو، کتھ کٔرِو، کیٛاہ گژھِ؟ وٕچھِو تُہۍ تتھ مُتعلق کیٛاہ فرمووُکھ۔ دوٚپُکھ، عالم حاجی پروردگار۔ کُس دی عالم؟ ؤنِو سٲری، کُس دی؟ دی؟ نماز چھَنہ؟ دوٚپُن، وٕچھِو تُہۍ دی۔ آز کرن والٮ۪ن؟ نہ حظ، مےٚ گٔے پتہ۔ تُہۍ چھِو توجہ؟ طواف کعبہ کرن والٮ۪ن؟ نہ حظ، مےٚ کیٛاہ، وٕچھِو عالم کیٛاہ۔ پنجگان نمازن؟ نہ، یہِ حالہ گوٚو بدلن۔ تُہۍ چھا توجہ مےٚ کُن؟ یہِ کَمہِ آیہِ ہیٚچھنٲے رسول پاک علیہ الصلوۃ والسلام؟ اَسہِ چھِ بس نماز، اللہ اکبر۔ اتنی عبادت ہے، بس یُتُے چھُ، بیٚیہِ چھُنہٕ اَمہِ بغٲر تہِ دیُت رسول کریم۔ کتھ کٔرِو صلی اللہ علیہ۔ اسی تو لیے ہم کہتے ہیں کہ منافقین کے لوگ نماز پڑھ رہے تھے مگر کردار اچھے نہیں تھے، گفتار اچھا نہیں تھا، اٹھنا بیٹھنا اچھا ہی نہیں تھا۔ ییٚلہِ تِہُنٛد کردار، وۄتھُن بِہُن، کھیوٚن چیوٚن، رہن سہن اوسُے، اتھ اندر یہِ فرموو رسول پاک علیہ الصلوۃ والسلام، ربن دوٚپنس، ومن الناس من يقول آمنا، اتٮ۪ن فرمونس، وما هم بمؤمنين، یِم نہ حظ چھِی نہٕ مومن یا رسول اللہ۔ ادٕ تمہِ سۭتۍ کیٛاہ گوٚو، یِم چھِ نماز پران۔ تُہۍ چھا توجہ مےٚ کُن سارے؟ قرآن۔ دوٚپُن، آلو گژھِ۔ کیٛاہ گژھِ؟ تُہۍ چھِو نا سٲری مانان قیامت یی یا کِنہٕ نہٕ؟ ؤنِو سٲری یی یا؟ چھا اَسہِ ایمان؟ قرآن تہِ چھُنا، كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه۔ دوٚپُن، ہے، بہٕ آز دُنیاہَس منٛز مےٚ چھُ چلُن، آز پھِر فلٲنی پارکہِ، پگاہ گژھِ فلٲنی پارکہِ۔ ہے یارا، اکھ بیٚیہِ چھُے مَرُن، مَرنہٕ پَتہٕ چھُے بیٚیہِ زِندٕ گژھُن۔ ثم إلينا ترجعون۔ ثم إليه ترجعون۔ کھڑا چھُے گژھُن دربارِ ذاتِ پاکِ حضرت۔ آلو کیٛاہ جی پروردگار، إن الله يقول يوم القيامة۔ آلو جی میون پروردگار کائنات، اما کمن، أين المتحابون؟ یو کتیو چھو تِم لوٗکھ یِم دُنیاہس منٛز محبت کرن وٲلۍ ٲسۍ؟ کیٛاہ ٲسۍ؟ محبت کرن وٲلۍ۔ تُہۍ چھا توجہ؟ یِمن اخلاق تہِ رٔٹۍ پیش۔ تُہۍ چھا توجہ؟ وۄتھُن بِہُن تہِ رٔٹۍ پیش۔ کتہِ چھِ تِم؟ کتہِ چھِ تِم؟ ہاں؟ یِم نہٕ کینٛہہ بُغضن ٲسۍ ؤتھمٕتۍ، کیٖنن ٲسۍ ؤتھمٕتۍ، حسدن ٲسۍ ؤتھمٕتۍ۔ توجہ چھا مےٚ کُن؟ کتہِ چھِ تِم؟ یِم پانہٕ ؤنۍ اخلاق سان بنان تہِ چھِنہ؟ ہاں، پانہٕ ؤنۍ محبت اوسُکھ۔ اہن حظ، یِمن کیٛاہ؟ آلو دِیَکھ پروردگار کائنات، بحلال يوم أظلهم في ظلي۔ اے میانہِ محبوب، ییٚلہِ یِمن خداوندِ قدوس آلو دی، پتہٕ کیٛاہ کرکھ؟ یِمن پتہٕ فرمایہِ یِمن رۄبِ کائنات، ہیو ؤلِو تُہۍ میٲنِس سایس تل کَنۍ۔ سبحان اللہ۔ ؤلِو سا تُہۍ کَسٕنٛدِس سایس تل؟ سایس تل۔ اہن حظ، کیٛازِ؟ يوم لا ظل إلا ظلي۔ ؤلِو تُہۍ چھِو دُنیاہَس منٛز اخلاق تھٲومٕتۍ، تُہۍ ٲسِو دُنیاہَس منٛز کردار، تُہۍ اوسوٕ چالو چلن رُت، تُہۍ اوسوٕ وۄتھُن بِہُن رُت، تُہۍ اوسوٕ کلام رُت، تُہۍ آ کٔروٕ میٲنِس نبی صٲبنِس کلامس روش۔ آز ہا گٔیِو تُہۍ میٲنِس سایس تل، کیٛازِ میانہِ سایہِ بغٲر چھُنہٕ آز کانٛہہ سایے۔ میانہِ سایہِ بغٲر چھُنہٕ آز کانٛہہ سایہِ۔ گوٚو یِمن چھُ آلو اَتہِ، دٔپِو دربارِ ذاتِ پاکِ حضرت۔ اللہ اکبر۔ لہذا رٔٹِو تِم اخلاق یِم دِتۍ جناب محمد، ؤنِو سٲری صلی اللہ علیہ، رٹوا انشاءاللہ۔ ہے بڑِ وَن سا، رٹوا انشاءاللہ۔ لہذا یِم اخلاق ییٚلہِ آسن، یِم اَسہِ رسول پاکو دِتۍ علیہ الصلوۃ والسلام، انشاءاللہ عز و جل أسۍ گژھو کامیاب تہٕ کامران۔ کیٛازِ تۄہہِ چھو پتہ، ٲخری کتھ گژھٕ بہٕ رخصت انشاءاللہ۔ یہِ گوٚو بوٚڑ بار دُشمن میٲنِس تاجدارس ابو جہل۔ کُس اوسُس؟ ہے، کتھ کٔرِو سا سٲری، کُس اوس؟ ابو جہل۔ کسُنٛد دُشمن؟ جناب محمد۔ یپٲرۍ تہِ سٮ۪ٹھاہ، یپٲرۍ۔ حتیٰ کہ رِوایتن منٛز چھُ آمُت، کم و بیش 3000 ؤری گوٚو أمِس تاجدار حضرت محمد رسول اللہ۔ تلا ان ایمان خدایس، تلا ان ایمان جناب محمد۔ مون نہٕ۔ وٕچھِو، یہِ روٗد ستاوان، یہِ روٗد ستاوان۔ یہِ اوس پننہِ آیہِ جادوٗگر تہِ اوس، باقٕے چیٖز اوس، کٔنٛڈۍ اوس بِچھاوان، کَجہِ اوس لگاوان، باقٕے آیہِ اوس کراوان۔ مگر نعت خوانن شٲعرن تُل قلم، دوٚپُن، کانوٗس بن کے جس کی حفاظت خدا کرے۔ کانوٗس بن کے جس کی حفاظت خدا کرے، وہ شمع کیا کرے۔ یہِ چھُ روشن خدا کرِ۔ اللہ اکبر۔ یہِ اوس نبی حضرت محمد رسول اللہ۔ أمِس اوس حفاظت کرن وول تہِ ذاتِ پاکہِ حضرتِ، أمِس اوس چراگاہ کرن وول تہِ ذاتِ پاکہِ حضرتِ۔ مگر وقت ووت یوٚت، ابو جہلن گوٚو پنٕنۍ یار دوٚپ، تٔمِس چھُنہ صلاح، تُہۍ کٔرِو کٲم، کیوٗرا اکھ أنِو، کیٛاہ کٔرِو؟ کیوٗر یا چکھ أنِو، چکھ۔ یَپٲرۍ چھُنہ یہِ نبی یِوان۔ کُس چھُ یِوان؟ ہے، ؤنِو سٲری، کُس چھُ یِوان؟ ابو جہل چکر دوٚپُن، کھٔنِو تُہۍ چکھ۔ ییٚلہِ چاہ مۄکلٲیِو کھٔنِتھ، پٮ۪ٹھٕ تھٲیِو تھوڑا بہت یِم بۄہرِ پٮ۪ٹھ، بۄہرِ پٮ۪ٹھ ترٲیِو نا ییٚلہِ بہنہٕ خٲطرٕ۔ بیٚیہِ کینٛہہ گاسہٕ بُڈا پَس بُڈا، سُہ نیرِ اَپٲرۍ یِیہِ، سُہ ترٛایہِ اَتھ پٮ۪ٹھ دستہِ یَتھ پایے مُبارک تہٕ سُہ چھَکہِ اوٚتھ منٛز۔ مگر پانہٕ ہا دیٖزیو کھٔنِتھ، ییٚلہِ سُہ اَتھ منٛز چھُ، پٮ۪ٹھٕ ترٛٲیزیوس میوٚچھ۔ تُہۍ چھا توجہ؟ مگر کردار محمد رسول اللہ صلی اللہ علیہ وسلم، کتھ بوٗزِو بس، بہٕ گژھٕ انشاءاللہ۔ اللہ اکبر۔ میون نبی درٛاو، ؤنِو سٲری صلی اللہ علیہ۔ ییٚلہِ میون تاجدار درٛاو، میانیو جوانو، دو روایتیں سُن لو میانیو عزیزو۔ میون رب چھُ دپان، اکھ روایت جبریل امین سوٗزنس، دوٚپُن، میانہِ جبریل، ژٕ گژھ جلدی، نبی پاک درٛاو یپٲرۍ، اتہِ چھُ چکھ أنِتھ۔ ییٚلہِ اطلاع واتہِ رسول کریم علیہ الصلوۃ والسلام۔ دوسری روایت بھی سنو، ییٚلہِ میون ٹوٹھ نبی اپٲرۍ درٛاو، ربِ کائناتن دیُت زمینس آرڈر، اے زمین سمٹ جا۔ انا خداے کیازِ؟ دوٚپُن، زمین ژٕ بن تِژھٕے یِژھ ٲسٕکھ، نہ ہا وجہ کیٛاہ؟ وۄنۍ چال بناونہٕ۔ دوٚپُن، اپٲرۍ چھُ نیرُن جناب محمد رسول اللہ۔ أتھۍ چھِ وَنان قانون۔ اللہ اکبر۔ میون نبی صلی اللہ علیہ وسلم۔ ابو جہل نیرِ سا، ابو جہل دوٚپ، مےٚ کھناو چاے، یَتھ کُس آو؟ ییٚلہِ چھُ نبی بیٚیہِ ووت یور، یَتھ کیٛاہ دٔلیٖل گٔے؟ علیہ الصلوۃ والسلام، یَتھ کیٛاہ دٔلیٖل گٔے؟ اللہ اکبر۔ یہِ درٛاو أتھۍ جلالَس منٛز واپس، ییٚلہِ نٮ۪بر درٛاو، یہِ شیٚلیو پانہٕ یَتھ چاہَس منٛز۔ یَتھ چھِ بوٗزمُت، کَتھ منٛز شیٚلیو؟ مےٚ چھِ کَتھ وَنٕنۍ بدل، کَتھ منٛز شیٚلیو؟ کُس شیٚلیو؟ کھیان کَتہِ خٲطرٕ؟ اللہ اکبر، میانیو جوانو، ییٚلہِ اَتھ منٛز شیٚلیو، کٲفِر چھِ وۄنۍ کران کوٗشِش أمِس نٮ۪بر کرنٕچ۔ یِم چھِ یار دوست ضروٗر اَسہِ سۭتۍ۔ یِم چھِ کوٗشِش کران، یِم چھِ رَزٕ بناوان، رَزِ پتہٕ رَز۔ یہِ چھِ یِم بۄن بۄن ترٛاوان تہٕ مگر یہِ کیوٗر یعنی چاہ چھُ بۄن بۄن وسان۔ ابو جہل چھُ چاہہِ منٛز بۄن بۄن وسان۔ ابو جہلن دِژ اَمہِ چاہہِ منٛزٕے کرٛٮ۪کھ، دوٚپُن، میانیو یارو، اگر تُہۍ یژھان چھِو مےٚ بچاوُن، اگر تُہۍ یژھان چھِو، پھر تو مجھے بچانے والا ایک ہی شخص یہاں موجود ہے۔ ابو جہل، وہ کون ہے؟ فرمونکھ، محمد رسول اللہ۔ یہی بات ہے میرے نبی کی۔ گٔے ہے أنِو سا، ہے سُہ یی آسہِ، سُہ چھُ بدل، سُہ چھُ بدل۔ ہے نہ، اکھ وٕچھو۔ کیٛاہ سا کٔرۍتو مہربٲنی۔ ہے مےٚ مۄکلایہِ ہے ییٚمہِ چاہہِ منٛز، مۄکلایہِ ہے مےٚ رسول پاک علیہ الصلوۃ والسلام۔ گٔے، اہن حظ، اوٚنُکھ، آو وۄنۍ پانے میون محمد صلی اللہ علیہ، میون تاجدار رحمت وول نبی علیہ الصلوۃ۔ وٕچھو کیٛاہ فرمانس، وٕچھو کیٛاہ فرمانس، وٕچھو یہِ چھُ ابو جہل سُہ کلام۔ دوٚپُن، فنادى أبو جهل من البيبان امضوا إلى محمد۔ اگر تُہۍ مےٚ یژھان چھِو بچاوٕنۍ، تیٚلہِ بوٗزِو جناب محمد رسول اللہ، میون ٹوٹھ نبی آو علیہ الصلوۃ والسلام، مگر سۭتی ووٚننکھ، وأتوني به فإنه لا يخلصني أحد دونه۔ اس کے بنا میں سوا مجھے کوئی بچانے والا نہیں ہے۔ ییٚمہِ منٛز چھُنہٕ مےٚ تٔمِس بغٲر آزاد کرن وول۔ گٔے۔ اَتی آو تشریف اوٚن جناب محمد رسول اللہ۔ میانہِ نبی ووٚن مےٚ، یا زُو، اَتہِ آیہِ رزن پٮ۪ٹھ رزٕ گنٛڈنہٕ، تِم تہِ نیرن اور۔ ژٕ کیٛاہ کرٕ حال؟ دوٚپُن، میں شانہ والا ہوں، میں رحمت للعالمین ہوں۔ تُہۍ چلٲیِو گولہِ تہٕ باقٕے چیٖز، مگر تیٚلہِ گژھن زوٗنہِ، اگر گٔے زٕ ٹُکرٕ تہٕ گٔے، گٔے نہٕ تہٕ پِلے تور، تیٚلہِ گژھن نہٕ۔ مگر بہٕ کرٕ اِشارٕ، زوٗنہِ گژھِ اکھ چھل یپٲرۍ تہٕ بیٛاکھ گژھِ یپٲرۍ۔ یہ میرا کمال ہے۔ بہٕ کرس آرڈر، مِل تہٕ سۄ میلہِ پانے۔ یہِ چھُ مےٚ عادت، یہِ چھُ مےٚ طاقت دیُتمُت ذاتِ پاکہِ حضرتِ۔ مگر میٲنۍ تاجدارن فرمونس، إنا أخرجتك من هذه البئر۔ اے ابو جہل، اگر ژٕ بہٕ کیرِ منٛز نٮ۪بر کرکھ، أتؤمن بالله ورسوله؟ انکھا ایمان خدایس، خدایہِ سٕنٛدِس رسولس؟ انکھا ایمان خدایس، خدایہِ سٕنٛدِس؟ اہن حظ، بہٕ انہٕ ایمان۔ رزٕ چھُنہٕ نبی صٲب ترٛاوان کینٛہہ۔ نبی صٲبن کوٚر دستہِ مُبارک، یہِ پیوٚو لوگ بۄن۔ کھولُکھ نٮ۪بر۔ تُہۍ چھا توجہ؟ اَن سا وۄنۍ ایمان۔ دوٚپنَس، بہٕ اوسُے اَوٕ برٛونٛہہ تہِ جادوٗگرٕے وَنان، وٕنکٮ۪س تہِ چھُے جادوٗگرٕے ابو جہل ژےٚ وَنان یا رسول اللہ۔ مگر نبی صٲبو تھوٚو نہٕ تیٚلہِ تہِ یاد۔ تُہۍ چھا توجہ مےٚ کُن؟ یِم ٲسۍ اخلاق، یِم ٲسۍ کردار حضرت رسول اکرم۔ 5 منٹ چھُ بہٕ منگان، 3 منٹ اوقافس۔ ییٚمہِ سبب کہ آپ سب کھڑے ہو جائیں گے انشاءاللہ، جو عاشق رسول ہے، تِم وۄتھن تھوٚد، أسۍ پرو سلامی ہٕنٛدۍ کینٛہہ بند گُزارو میٲنِس نبی کریم علیہ الصلوۃ والسلام۔ یِم یِم مانان چھِ تھوٚد وۄتھُن، تِم وۄتھن انشاءاللہ۔ یِم نہٕ وۄتھن کانٛہہ پرواے چھُنہٕ، تِم روزن بِہِتھٕے۔ یا نبی سلام علیک، یا رسول، یا حبیب، قہرس بنان چھِ یارِ ذِکرِ رسول کٔرِتھ رحمت گژھان چھِ جارِ ذِکرِ رسول کٔرِتھ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک۔ حٲصِل گژھان عنایت فضل و کرم چھُ رب سُنٛد نیران، مُدا چھِ سٲری ذِکرِ رسول کٔرِتھ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک۔ دوٚپُس اے موت مرنہٕ برونٛٹھٕے للہ اِشارٕ دیٖزٮ۪م مرنٕچ، بہٕ کرٕ تیٲری ذِکرِ رسول کٔرِتھ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک۔ ٲخری بند، ٲخری بند، مگر محبت سان، مگر بوزِتھ تہِ ونان کیٛاہ چھُ یہِ نعت خوان۔ دوٚپُن رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی عٲجِز، ژٕ تھاو ہُشٲری ذِکرِ رسول کٔرِتھ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات۔ پروردگارا سون سمن کر قبول، یہِ جماعت کرن آباد، عالم کٮ۪ن مسلمانن کر حفاظت، عالم کٮ۪ن مسلمانن حفاظت، عالم کٮ۪ن روزن والٮ۪ن حفاظت۔ پروردگارا ملک کشمیرس پنٕنۍ حفاظت۔ اسہِ امنُک بہار، دینُک بہار، اسلامُک بہار، یِم بٮ۪مار تِمن شفا۔ یتھ عالمس منٛز، یتھ جماعتس منٛز، یتھ علاقس منٛز، بازرس منٛز، ہسپتالس منٛز، اتھ دٔرۍ تِم بٮ۪مار تِمن تہِ شفا، لالاج بٮ۪مار تِمن شفا۔ پروردگارا سٲنۍ مقصد کر حل، سانٮ۪ن عرضین کر دستخط۔ اسہِ ہاو ایمانُک بہار، اسلامُک بہار۔ یِم بے روزگار تِمن سوٗزُکھ روزگار، یِم بیکار تِمن سوٗزُکھ کاربار۔ کاربار پیشن یٲری، دُکاندار پیشن یٲری، موزوٗر پیشن یٲری، یتھ جماعتس یٲری۔ پروردگارا عالم کٮ۪ن مسلمانن یٲری، فلسطین کٮ۪ن مسلمانن یٲری، تِمن حفاظت، مسجد اقصاہس حفاظت، مسجد اقصاہس حفاظت، سٲنِس قبلہ اولس حفاظت، سٲنِس قبلہ اولس حفاظت، یتھ جماعتس حفاظت، اسہِ حفاظت۔ پروردگار بخشن رسول رحمت وما علینا الا البلاغ المبین۔ یہِ ووٚن، یہِ بوٗز، اللہ تعالیٰ دِیِن عمل روزن پٮ۪ٹھ عمل کرنُک توفیق۔ بہٕ چھُس اکھ خٲدِم اکھ تحریک صوت الاولیاء K&K Jammu و کشمیر۔ انشاءاللہ روز آئیں گے انشاءاللہ اس مرکز میں ہم۔ کُنہِ نتہٕ کُنہِ ساتہٕ آسہِ، کُنہِ نتہٕ کُنہِ ساتہٕ پروگرام آسان۔ آئیں گے انشاءاللہ، اس کی کوئی وجہ ہے۔ بہرحال، بار بار روزو أسۍ یِوان۔ انشاءاللہ، یہِ چھُ مرکزی جامع مسجد، حنفیہ مرکزی جامع مسجد، انشاءاللہ کرو أسۍ۔ یہِ چھُ حنفیہ حضراتو لول بوٚرمُت، پتہٕ وَنہٕ اَنوَن پٮ۪ٹھَے تِمو حنفیو، یِم سلام پرن وٲلۍ، درود پرن وٲلۍ ٲسۍ، انشاءاللہ تِمٕے پرن تہِ لول، بران تہِ ٲسِس۔ بہرحال، انشاءاللہ عز و جل روزو أسۍ یوٚت یِوان، انشاءاللہ۔ سٲری چھا سۭتۍ، انشاءاللہ؟ یہِ کرہون آباد درودو سۭتۍ، سلامو سۭتۍ، انشاءاللہ۔ اللہ تعالیٰ۔